تُہۍ ؤنِو سَر اَسہِ یَتھ یُس پرٛوگرام اَسہِ کَنڈَکٹ کوٚر اَسہِ ڈایریکٹَر ہیٚنو ڈِپاٹمٮ۪نٛٹ بَڈگام طرفہٕ تہٕ اَتھ مُتعلِق کیٛاہ چھُ تُہُنٛد حظ وِوٕز؟ میٛٲنۍ وِوٕز چھِ صرف یہِ تہِ کہِ یُتھ پرٛوگرام گژھن مٔزیٖد کینٛہہ بیٚیہِ گژھٕنۍ، کیٛازِ لُکَن چھَنہٕ تِتھ پٲٹھۍ اٮ۪ویرنٮ۪س کینٛہہ کہِ ہینٛڈی کرٛافٹ ہینٛڈلوٗمَن منٛز کیٛاہ کیٛاہ سِکیٖمہٕ چھِ لُکَن خٲطرٕ. ییٖتیٛاہ یِم زیادٕ زیادٕ پرٛوگرام گژھن تیٖتیٛاہ گژھن سٲری آرٹِزَن اٮ۪ویر، تیوٗتاہ لَگہِ تِمَن نالیج کہِ اَسہِ کیٛاہ چھُ کَرُن. یہِ چھِ بَڑٕ خوشی ہٕنٛز کَتھ کہِ یَتھ دوٗر درازٕ علاقَس منٛز آو ہینٛڈی کرٛافٹ تہٕ ہینٛڈلوٗم طرفہٕ، خاص کَر ہینٛڈلوٗم طرفہٕ یہِ پرٛوگرام یِمَن آرٹِزَنَن خٲطرٕ، چاہے سُہ بیٚنہِ اوس، بوے اوس، کانٛہہ تہِ اوس، تِمَن خٲطرٕ یہِ پرٛوگرام آو کَرنہٕ، آرگنایز یَپٲرۍ کَرنہٕ آو سُہ.